وتوقروه وتعظموه۔ یُس نہٕ أمِس تاجدارس کرِ احترام، یُس أمِس تاجدارس کرِ اکرام، سورہ احزابس منٛز، یعنی خۄداے سُنٛد حُکم چھُ۔ یِتھَے کٔنۍ تہِ نتہٕ کیٛاہ گژھِ ناو کرنہٕ سۭتۍ؟ اس لیے چھِ ونان أسۍ لوٗکن کہِ تُہۍ مہٕ کٔرِو، توے چھُ اَسہِ یہِ تہِ تھوٚومُت اَمہِ خٲطرٕ، تُہۍ مہٕ کٔرِو خٲلی بچس ناو احمد، ہے احمدا، أمِس کیٛاہ حض ناو؟ محمد، أمِس کیٛاہ حض ناو؟ تُہۍ وٕچھِو کوٚت کوٚت اگر أمِس خۄدایَن وٲنٛسا دِژ زیٖٹھ، پتہٕ اوس یہِ پریوارس منٛز، کۭتیاہ آسن دُشمن، کۭتیاہ آسن دوست۔ اگر خۄدایَن یہِ قٲبِل بنوو، تیٚلہِ آسن زیادَے دُشمن۔ اگر ییٚمیُک عٲلِم بنووُن، دیٖنِ اسلامُک عٲلِم بنووُن، فہم دیُتنس زیادَے، تیٚلہِ آسنس واریاہ دُشمن۔ یہِ چھُ قٲیدٕ اسلامُک خاصتاً۔ اور پتہٕ کۭتیاہ ونن أمِس دُشمن، کیٛاہ ونن أمِس؟ ہے، أمِس محمدس گوٚوا یہِ؟ نعوذ باللہ۔ آسہٕ تِمن مُخاطب پننُے نیٚچوٗ، پننی زُر، پننُے ٲشناو۔ ہے، أمِس احمدس گوٚوا یہِ؟ یہِ گوٚو اکھ لحاظ۔ تَگان چھُ بوزُن؟ تَوَے چھِ أسۍ بار بار لُکن وَنان، بَچَن مہٕ تھٲیِو ناو ژھوٚرُے احمد، یا تھٲیِوکھ نسبت، ایپوسٹرافی S یا آف یَتھ وَنان چھِ، نسبت، غلام احمد، أسۍ بَنیو یہِ آف یا ایپوسٹرافی S، یا تھٲیِوس بٕتھِ کینٛہہ محمد یعقوب۔ ژھوٚرُے احمد مہٕ ؤنِو بَچَس، ہے احمدا، ہے محمدا، کیٛازِ پَتہٕ ییٚلہِ تُہۍ تٔمِس یا کانٛہہ صاحب تٔمِس وۄہَو کَڑِ، سُہ گژھِ نا أتھۍ ناوَس سۭتۍ شٲمِل۔ گژھِ نا؟ وۄہَوٕے یوت نہٕ کینٛہہ، پَتہٕ زَن ووٚننَس سا رحمت، رحمتُک اپوزِٹ زَن وَنہِ، سُہ گژھِ نا أتھۍ ناوَس سۭتۍ شٲمِل۔ یہِ کیٛازِ چھِنہٕ ہیٚچھان یِم لوٗکھ؟ ژھوٚرُے محمد مہٕ تھٲوِو۔ عین یوما فی الاسبوع۔ أمۍ کعب بن لویَن اوس مُقرر کوٚرمُت ہفتس منٛز اکھ دۄہ۔ اسبوع چھِ وَنان عربی زبٲنۍ منٛز ہفتس۔ عین مُقرر، عین کعب یوما فی الشہر یوم الاسبوع یقال ذلک الیوم یوم العروبہ۔ اتھ اوس یِمو تھوٚومُت ناو، پٔکِو سا، یِم ٲسۍ پننی قبیٖلہٕ پکناوان۔ ادٕ 20 زٔنۍ ٲسۍ ہا، 100 ٲسۍ ہا، تَمہِ ساتہٕ ٲسۍ کعبہ معظمس منٛز بیٚہان۔ یتھ پٮ۪تھ ناو پیوٚو یوم الجمعہ۔ یوم الجمعہ۔ یہِ اوس یِمن وَنان، وٕچھ سا، مےٚ سۄمبرٲوِ اَمہِ موٗجوٗب، أسۍ چھِ خاندٲنۍ۔ سٲنۍ وُکت چھِ بدل، یِم جنگلن منٛز چھِ کران یِم دفن، یِم غلط کارن منٛز چھِ یِم بیٚہوان، یِم سٲنۍ نفر، ییٚتِکۍ لوٗکھ، اَسہِ چھُنہٕ یِمن سۭتۍ کانٛہہ معاملہٕ، اَسہِ چھُنہٕ یِمن سۭتۍ کانٛہہ تعلق۔ یہِ کُس صاحب اوس وَنان؟ یاد گژھِ تھاوُن، یِہوٚے چھُ ایٖمان۔ پتہٕ گژھِ ژھۄپہٕ کٔرِتھ بِہُن، ژھۄپہٕ کٔرِتھ گژھِ نہٕ بِہُن۔ نبی سُنٛد داغدار۔ تہٕ نہ حض، عربس منٛز حض ٲسۍ دفن کران، سٲری مہ ٲسۍ کران بے پتھر۔ عربس منٛز ٲسۍ زِندَے کورٮ۪ن دفن، سٲری ٲسۍ نہٕ کران بے پتھر۔ یِم ٲسۍ جنگلس منٛز آسان، تِم جنگلی کینٛہہ نفر۔ تِہنٛدِ خٲطرٕ کٔر دَو دَو رسول خدا۔ صلی اللہ علیہ۔ حضرت علی سٕنٛدِ خٲطرٕ کٔرٕکھ نہٕ محنت۔ یہِ اوس پننُے نسل پکناوان، ابو طالب سُنٛد، فاطمہ زہرا سُنٛد۔ یِم صاحب ہاشمی، وٕچھ سا، سانہِ نسلہٕ منٛز یی، سٲنۍ وُکت چھِ الگ، سون احترام چھُ خداوندِ کریٖمس نِش الگ، سون گرٕ چھُ، سون خاندان چھُ علمی خاندان۔ وسیأتی لکم نبأ عظیم۔ بہٕ وَنو تۄہہِ عظیٖم خبر اکھ۔ نبأ چھِ وَنان کَتھ؟ خبر۔ وسیخرج منکم نبی کریم علی حین غفلہ۔ أسۍ آسو أتھۍ منٛز پننِس گل گوشس منٛز، لُکھ آسن پننٮ۪ن حالاتن سۭتۍ محو۔ أتھۍ منٛز گژھِ مبعوث حضرت نبی آخر الزمان۔ یأتی نبی اسمہ احمد، أمۍ سٕے آسہِ نامِ مُبارک حضرت احمد صلی اللہ۔ بہٕ چھُس پران کعبہ معظمس منٛز واز کعب ابن لوی۔ ییٚمہِ ساتہٕ یہِ گُزریو، تَمہِ پتہٕ گوٚو 12 ربیع الاول 500 ؤری۔ امام ابن اسحاق تاریخس منٛز چھُ نہ 510 ؤری۔ اکثر چھُ کٔژ ؤری؟ 500 ؤری۔ فیخبر الاخبار صدوق خبیرها فصلوا ارحامکم۔ سُہ ونہِ اَسہِ خبرٕ، اللہ تعالیٰ سٕنٛز وحدانیت ونہِ، سُہ ونہِ اَسہِ باقٕے باقٕے خبرٕ، یِمن چیٖزن نِش اَسہِ خبر آسہِ۔ اَمہِ پتہٕ کران اوس یہِ بیان کھولہٕ کھاتہٕ، کم کم آسن تٔمِس اوصاف، مگر سُہ آسہِ سانہِ نسلہٕ منٛز، سانہِ گرٕ منٛز، یس نامِ مُبارک حضرت محمد صلی اللہ علیہ وسلم۔ سُہ آسہِ ونان، فرماوان لوٗکن، فصلوا ارحامکم۔ واریاہ نۄقطہٕ چھُ اتھ منٛز۔ سُہ أمۍ سُنٛد آلو آسہِ گۄڈٕنیُکُے، اے رِشتہٕ تھٲیِو برابر۔ صلوا ارحام، خاصتاً رحم چھِ وَنان یوٗٹرس، یعنی یِم تۄہہِ مادری چھِو، مٲلۍ سٕنٛدِ ذٔریعہٕ، ماجہِ ہٕنٛدِ ذٔریعہٕ چھِو تۄہہِ شِکمہٕ منٛز، یِم یَتھ وَنان چھِ اقرب، اقرب الاقرب، یعنی فرسٹ ریلیشن، اتھ سۭتۍ تھٲیِو تُہۍ صلوا ارحامکم واحفظوا اسحارکم۔ یہِ آو کمٕے حدیثن منٛز، مگر کعب بن لوین چھُ گۄڈے فرمومُت، سُہ نبی کیٛاہ آسہِ لوٗکن واز پران۔ گۄڈٕ آسٮ۪کھ ونان رشتہٕ دٲری تھٲیِو قٲیِم، پنٕنۍ رشتہٕ دٲری۔ واحفظوا اسحارکم، کھوورٮ۪ن ہٕنٛز رشتہٕ دٲری تھٲیِو قٲیِم۔ دِوان دپان، نہ، زنانہٕ سۭتۍ چھُنہٕ، اَسہِ چھُنہٕ ہوورٮ۪ن سۭتۍ خاندارِنۍ بِہِنۍ، کران لڑایہِ وان، وۄنۍ کُس تٲویٖز دِمو أسۍ؟ فرماوان کعب بن مالک، یہِ نبی آسہِ فرماوان، واحفظوا اسحارکم، خاندارنٮ۪ن ہٕنٛدۍ نکھٕ رشتہٕ دار یِم چھِو، تِم تھٲیزیو قٲیِم، تِمن سۭتۍ تھٲیِو جوڑ۔ وثمروا اموالکم، پنٕنۍ کمٲے یُس چھُو تہٕ سُہ کٔرِو خرٕچ رشتہٕ دارن پٮ۪ٹھ، پننِس عیالس پٮ۪ٹھ۔ اگر میلادس پٮ۪ٹھ کرِ کوتاہ ڈٮ۪کہٕ بوٚڑ چھُ۔ حسن بصرین کیٛاہ فرموو؟ لو کان عندی مثل ھذا الجبل ذهبا، اگر مےٚ آسہِ ہا یتھ کوہِ احدس برابر سۄن، لابذلت کلھا علی میلاد محمد رسول اللہ، بہٕ کرٕ ہا سورُے خرٕچ ولادت حضرت محمد صلی اللہ علیہ وسلم۔ وبینہ وبین مبعث 500 سنین۔ أمِس کعب بن لویس تہٕ نبی صٲبس چھِ فرق تولدس چھِ 500 ؤری۔ کٔژ ؤری؟ 500 ؤری۔ اَمہِ پتہٕ ییٚلہِ یہِ لوٗکن اوس پران یِہوٚے، اَتہِ لوٗکن اوس اُکساوان، تیار ہا روٗزِو، أسۍ ہا چھِ ڈٮ۪کہٕ بٔڑۍ، سانہِ گرٕ منٛز ہا نیرِ نبی آخر الزمان صلی اللہ علیہ وسلم۔ شارح بخاری کران بیان میلاد شریف، دپان چھُ، ہے، یہِ ہسا چھُ ہُہ ان پڑھ جٲہِل، تٔمِس کتہِ وۄتھِ یہِ؟ گۄڈٕ وۄتھٮ۪س اردو چھنہٕ کتھٕے، عربی چھنہٕ کتھٕے، اردو وۄتھٮ۪س نہٕ۔ اگر زبرٕ زیر تہِ دِموس ہُتٮ۪تھ مٔلۍ أنِتھ کُنہِ جایہِ، زبرٕ ترٛاووس، زیرٕ ترٛاووس، توتہِ وۄتھٮ۪س نہٕ۔ ترجمہٕ تہٕ ٹرانسلیشن چھنہٕ کتھٕے۔ دپان چھُ، یہِ ہسا چھُ پران میلاد شریف من گھڑت، نعوذ باللہ۔ أکیٛاہ گوٚو بخاری شریف، امام بخاری، شارح امام بخاریَن کوٚر بیان یتھ بخاری شریفس منٛز۔ سورُے أسۍ پران چھِ میلاد شریفس اندر، یِم واقعہ سپٕدۍ، ییٚمہِ ساتہٕ سپُد تولد حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ یتھ ناو ربیع الثانی۔ یتھ رٮ۪تس چھُ ناو ربیع الثانی۔ سٲری ؤنِو۔ ربیع الثانی۔ کیازِ ربیع الاولس منٛز وُچھ تِمو پھُلے، مٮ۪وٕ کھیوکھ، بہار، اصل بہار وُچھ تِمو پتہٕ اکہِ ریٚتۍ۔ کیٛاہ وُچھُکھ؟ اکہِ ریٚتۍ۔ اکہِ ریٚتۍ، اتھ پیوٚو ناو ربیع الثانی، دوٚیِم بہار۔ ہُمہِ دۄہ کھوٚت یہِ سبزار کھوٚت۔ امہِ پتہٕ یِمو کھیوٚو مٮ۪وٕ، یِمو کٔرۍ عٲش، یِمو عربہٕ کیو ساروی لوٗکو بیٚیہِ رٮ۪تہٕ، یعنی ربیع الثانیَس منٛز۔ تی فرماوان یہِ امام بخاری سُنٛد شارح، امام ابن حجر عسقلانی فرماوان رحمۃ اللہ علیہ، فرماوان، خصبت ارضها وسرعۃ نباتها۔ خصبت ارضها وسرعۃ، یعنی سرعہ چھِ ونان عربی زبٲنۍ منٛز جلدی۔ اتھ چھِ ونان یہِ سرعہ، چھُ عینہٕ سۭتۍ، اسرع، یسرع، سرعہ۔ یعنی ییٚلہِ سپُد تولد تاجدار انبیاء، اَمہِ ساتہٕ گوٚو سٲرسٕے عربس منٛز سبزار۔ اَمہِ ساتہٕ درٛاے کُلٮ۪ن بامن راتو رات، کُلٮ۪ن درٛاو بامن تہِ درٛایکھ تہٕ مٮ۪وٕ تہِ درٛاو یِمن، ییٚمہِ ساتہٕ سپُد تولد تاجدار محمد صلی اللہ علیہ وسلم۔ ارباب بن ساریہ سُنٛد چھُ أمۍ روایت اوٚنمُت، أمۍ صاحبن کہِ، ییٚمۍ امام بخاری سٕنٛدۍ شارحن کہِ، گۄڈٕ ہسا کوٚر پنُن مولوٗد پانہٕ رسول خداین صلی اللہ علیہ وسلمو۔ فرماوان، نبیَن دیُت پانے آلو، وسأخبركم بذلك عني دعوة إبراهيم وبشارة عيسى بي ورؤيا أمي التي رأت۔ میانہِ ماجہِ ہا وُچھ خواب، ییٚلہِ بہٕ سپدُس تولد پننہِ ماجہِ، یعنی پنُن میلاد پران پانے حضرت نبی برحق۔ صلی اللہ علیہ وسلم۔ سورُے کوٚر بیان ییٚمۍ امام بخاریَن، مگر خوش قسمت چھُ سُہ ییٚمِس اللہ تعالیٰ پوٚز کُنہِ حرفس۔ بدقسمتس پزن نہٕ کتھٕ کرنہِ، یہِ ہسا چھُ من گھڑت پران، یِم ہسا چھِ پران، باقٕے چھِ ایوانِ کسریٰ سُنٛد پٔرِتھ، سطیح سُنٛد پوٚر اَسہِ اوترے، سطیحنٕے ووٚن یہِ ایوانِ کسریٰ، ییٚلہِ دوٚپُس تتہِ ہسا 14 بالا درِ گِرے تتہِ، آب گوٚو خۄشک، کسریٰ سُنٛد محل خانس آو بُنیُل۔ امام بخاری سٕنٛدۍ شارح کوٚر بیان، پتہٕ کٔمۍ کوٚر تمیُک تعبیٖر أمِس کسراہس؟ تٔمِس بادشاہس کٔمۍ ووٚن، ژےٚ کیازِ آیہِ بُنیُل؟ ژےٚ کیازِ گٔیی دٔریاو خۄشک؟ ژےٚ کیازِ گِرییی 14 بالا درِ؟ تِم چھِ أمۍ کوٚرمُت بیان۔ فرماوان شارح بخاری، تس اوس نامِ مبارک سطیح۔ عمرِ مبارک اوسُس 700 ؤری۔ سبحان اللہ۔ کٔژ ؤری؟ 700 ؤری۔ تٔمی ووٚننکھ، اچھا، یِم چیٖز گٔیا، تیٚلہِ چھُ سپُدمُت تولُد محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ دوٚپنکھ، أنه ولد هذه البارحة۔ بارحہ چھِ ونان عربی زبٲنۍ منٛز کل راتھ، لاسٹ نایٹ، یعنی از راتھ کیُتھ۔ ولد النبي البارحة هو اسمه أحمد۔ صلی اللہ علیہ وسلم۔ یہِ کُس چھُ بولان؟ ستی۔ ستی۔ ؤنِو سٲری۔ ستی۔ ییٚمۍ چھُ اوٚنمُت ستی ناو۔ باقین کِتابن منٛز، مگر مےٚ چھُ امام بخاری سٕنٛدۍ شارحن کوٚر بیان ستی اوس ناو۔ باقین منٛز چھُ عٲلمو کوٚرمُت بیان ایل ستی۔ مےٚ اوترٕ تہِ ووٚن، یہِ ہسا أمِس اوس ناو ایل ستی۔ ؤنِو حظ۔ ایل ستی۔ ایل ستی۔ یہِ کیٛاہ شکل بوٗزوٕ تۄہہِ أمۍ سٕنٛز کِژھ ٲس؟ علم کوتاہ اوسُس؟ أمۍ ووٚن گۄڈَے ہُمن، گوٚو آز سپُد تولُد محمد رسول اللہ۔ صلی اللہ۔ ییٚلہِ ہُمو ووٚنُس بالادرِ گِرے، أمِس کیٛاہ ٲس شکل؟ سُہ پوٚر نا؟ اہن حظ۔ نہ ٲسَس نرِ، نہ ٲسَس زنٛگہٕ، نہ ٲسَس گردن۔ کلہٕ اوس دۄن پھیٚکٮ۪ن منٛز۔ کیٛاہ اوس؟ دۄن پھیٚکٮ۪ن منٛز۔ کلہٕ اوس دۄن پھیٚکٮ۪ن منٛز، نہ نرِ تہٕ نہ زنٛگہٕ۔ امہِ پتہٕ دوٚپنکھ، مےٚ نہ چھنہٕ خبر، گوٚو سپُد تولُد، یِم چیٖز گٔے، امیُک معنی گوٚو تولُد سپُد نبی آخر الزمان۔ صلی اللہ علیہ وسلم۔ وسيكون أول راحل إلى الشام۔ یہِ اوس شامُک ستی۔ أمِس ووٚنُکھ، ہُتہِ کیٛاہ گوٚو یہِ ایرانس منٛز، یہِ کسراہس منٛز؟ دوٚپنکھ، تتہِ گوٚوا یہِ، گوٚو یور یہِ، گوٚو وۄنۍ آو نبی آخر الزمان۔ صلی اللہ علیہ۔ تیٚلہِ چھُ راتھ سپُدمُت تولُد تہٕ بہٕ درٛاسو تیٚلہِ۔ اَمی ساتہٕ چھُ أمۍ فرمومُت، تٔمِس آسہِ گۄڈٕنیُک پڑاو، گۄڈٕنیُک سفر یُس نبی آخر الزمانس آسہِ، سُہ آسہِ شامٕے۔ سُہ آسہِ شامسٕے منٛز چھُنہ یہِ بولان۔ سُہ آسہِ شہرِ شام۔ شہرِ شام آسہِ۔ أمۍ سُنٛدُے بتیجا، أمۍ سُنٛد بوٗزوٕ تۄہہِ اوترٕ، عبداللہ مسیح صٲب، یُس أمِس بٮ۪نتھٕر چھُ، ییٚمۍ أمِس ووٚن یہِ ہُمِچ نِوٕز، کسراہس گوٚو یِتھ پٲٹھۍ راتھ کیُتھ، دوٚپنکھ، نبی آخر زمان سپُد تیٚلہِ تولُد۔ صلی اللہ۔ وۄنۍ ہسا چھنہٕ میٲنۍ کٲم کینٛہہ، أول راحل إلى الشام، گۄڈٕنیُک مسافر آسہِ سُہ کوٚت؟ شہرِ شام۔ أمۍ سُنٛدُے بٮ۪نتھٕر فرماوان، ییٚلہِ میٲنۍ ماما جِیَن یہِ ووٚن، ٲخرس پٮ۪ٹھ ووٚنُن، أول ولد نبي آخر الزمان أحمد صلى الله عليه وسلم أول راحل إلى الشام۔ گۄڈٕنیُک سفر آسہِ تٔمِس شہرِ شام۔ فرماوان أمۍ سُنٛد بٮ۪نتھٕر، ییٚلہِ ماما جِیَن میٲنۍ ستی ہن ووٚن، ایل ستی ہن ووٚن کہِ شہرِ شام میٖمہٕ کِس اَندَس پٮ۪ٹھ ترٛووُن پتھ کُن پان، روح گوٚو قبض۔ کس صاحبس؟ ایل ستی۔ تُہۍ کٔرِو پانے اندازٕ، رٮ۪وایتن منٛز چھُ آمُت، أمۍ ووٚن گۄڈٕ اورے، ہُمن اوس وُنہِ وننَے، بیٛاکھ رٮ۪وایت۔ اہن حظ۔ کسراہس حظ آو بُنیُل، 14 بالادرِ پیٚیہِ ؤسۍ۔ یہِ کیٛاہ دٔلیٖل گٔے؟ نار گوٚو ساسہٕ وُہُر، نار گوٚو فارسس منٛز ژھتہٕ۔ اکھ رٮ۪وایت چھُ، أمۍ ووٚن یورے بٮ۪نتھرس، دوٚپنس، بٮ۪نتھرا، کیٛاہ کرنہِ چھُکھ آمُت؟ بہٕ ونے یورے، تتھ ونے جواب تہِ تہٕ سوال تہِ۔ یہِ اوس أمِس علم خدایَن دیُتمُت۔ تیٚلہِ کیٛاہ چھُ خیال چھِ جایے کہِ حضرت محمد صلی اللہ علیہ وسلم۔ تۄہہِ نِش علم یقین، عین الیقین۔ تۄہہِ نِش علم یقین، عین الیقین۔ یا نبی حق یقین از بول۔ ان کسریٰ ایوان کسریٰ۔ بوٗزِو بخاری شریف۔ یہِ بخاری شریفس منٛز چھا مےٚ میٖلاد؟ یہِ بِچارس پاے، مےٚ چھُ اردو تہِ وۄتھان۔ بوز، یہِ بخاری شریفس منٛز چھُ میٖلاد، بوز۔ ییٚکیٛاہ یَتھ منٛز۔ فلما أصبح كسرى ذي عارف وكذا سقطت منه 14 شرافة۔ 14 بالادرِ پیٚیہِ کسراہس ؤسۍ۔ یہِ کیٛاہ اوس علامت؟ عربس منٛز سپُد تولُد رسول خدا۔ صلی اللہ۔ دپان چھُ یہِ ان پڑھ جٲہِل من گھڑت چھُ۔ أکیٛاہ چھُ امام بخاری یَن اوٚنمُت، بوز۔ امام بخاری کران بیان، حضرت آمنہ فرماوان، مےٚ آسُن شارف، مےٚ آسہٕ ٲٹھ ژھاوجہِ، یِمن اوس نہٕ مادٕ کِہیٖنۍ، یِمن اوس نہٕ نر کِہیٖنۍ، یِمے آسہٕ جافہ، خۄشک گٔمژٕ۔ کیٛاہ ٲس؟ خۄشک۔ ییٚلہِ سون آو حضرت محمد رسول اللہ، یِمن کھوٚت، یِہنٛدٮ۪ن دۄدٕ چٮ۪ن جاین کھوٚت دۄد۔ یِہنٛدٮ۪ن دۄدٕ چٮ۪ن جاین گٔے دۄد۔ وٕچھان وٕچھان کینٛہن دۄہن گٔے یِم آسہٕ سارے روزمژٕ۔ سبحان اللہ۔ نر اوس نہٕ سانہِ گرِ کِہیٖنۍ۔ سورُے اوس غُربت سۭتۍ ؤلِتھ۔ خۄشحال گرٕ روٗد سون گرٕ۔ ییٚلہِ ہسا سون آو، سون سپُد حاضر داخل حضرت نبی تاجدار۔ یہِ چھُ پوٚرمُت بار بار میٖلاد شریف کِس بابس منٛز، مگر یہِ کیٛازِ پوٚر مےٚ بیٚیہِ؟ یتھ بُخٲری شریفس منٛز چھُ یہِ۔ ؤنِو سٲری۔ بُخاری شریف۔ اللہ تعالیٰ کٔرِنو رحمت عطا، علم عقل عطا، دین دنیا یٲری۔ آمین۔ سٲری پٔرِو درود شریف پننِس نبی صٲبس۔ صلی اللہ۔ صلی اللہ علی۔